دیٖندار نِکاحس منٛز چھُنہٕ بانگڑا گژھان۔ کیٛاہ فرماوان شیخ نور الدین رحمت اللہ؟ وَنہِ یَتھ جایہِ ڈَف تہٕ رباب وزن، تَتھ جایہِ شیطان رزان آسی۔ مےٚ ما ووٚن گَریُک؟ یہِ کُس وَنان؟ شیخ نور الدین رحمت اللہ۔ وٕچھ تٔمِس کۄس غلطی ٲس؟ سُہ کیٛازِ ژھُنُکھ کٔڑِتھ اَکہِ علاقہٕ پٮ۪ٹھ بیٚیہِ علاقہٕ؟ سُہ اوس یی وَنان، دَپان اوس، یَتھ جایہِ ڈَف تہٕ رباب وزن، تَتھ جایہِ شیطان رزان آسی۔ تی آسہِ گژھان، یہِ نہٕ آسہِ پزان، توے صاحب بلایہِ سوزان آسی۔ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، فرموو، سیکون فی آخر الزمان خسف و قذف و مسخ۔ ٲخر زمانس منٛز گژھِ میانٮ۪ن اُمتین ترٛےٚ عذاب۔ کٔژ عذاب؟ گۄڈٕنیُک کوٚرُکھ بیان، لُکھ آسن روٗدس پراران، کنہِ برسایکھ پروردگار۔ لُکھ شۄنٛگن کالہٕ، مگر صُبحن ییٚلہِ وۄتھن، بستی آسہِ غٲبٕے کٔرمٕژ پروردگارن، یعنی زٔمیٖن گژھِ یَلہٕ۔ ترٛیٚیِم عذاب کوٚرُکھ بیان، مسخ صورت، یعنی صورتن کَرِ تبدیٖل رب العالمین۔ کٔژ عذاب؟ رب دِیِن یَتھ جماعتس نجات۔ صحابہٕ کرن بیان، یا رسول اللہ صلی اللہ علیہ وسلم، یہِ کر حض گژھِ؟ فرموو، یہِ گژھِ تَمہِ ساتہٕ، ییٚمہِ ساتہٕ زٕ چیٖز گژھن عام۔ اکھ گوٚو شراب گژھِ عام، دوٚیِم چیٖز کوٚرُکھ بیان، گٮ۪ونٕکۍ سامان گژھن عام۔ تُہۍ مےٚ ییٚتہِ نیرنہٕ پتہٕ لیٚکہٕ ژٲرِوا، ردٕ بدٕ ؤنِوا، مےٚ نہٕ پریشٲنی کینٛہہ، بہٕ نہٕ لُکھ رٲضۍ کرنہٕ آمُت، نہ، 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 مےٚ نہٕ یہِ ٹینشن کِہیٖنۍ۔ دوٗرِ روٗد داغ روٗد سیٖنن سانٮ۪ن سُنتر چانٮ۪ن وندہا پان۔ دوٗرِ روٗد داغ روٗد سیٖنن سانٮ۪ن سُنتر چانٮ۪ن وندہا پان۔ توبہٕ کوٚر بدعتن رسمن پرٛانٮ۪ن سُنتن چانٮ۪ن وندہا پان۔ توبہٕ کوٚر بدعتن رسمن پرٛانٮ۪ن سُنتن چانٮ۪ن وندہا پان۔ بوٗزُم یِم ییٚتہِ سُنت مانن، سردارِ عالم ماہتابان۔ بوٗزُم یِم ییٚتہِ سُنت مانن، سردارِ عالم ماہتابان۔ تِمنٕے پانس نکھٕ تتہِ آنن، سُنتن چانٮ۪ن وندہا پان۔ تِمنٕے پانس نکھٕ تتہِ آنن، سُنتن چانٮ۪ن وندہا پان۔ دوٗرِ روٗد داغ روٗد سیٖنن۔ سانٮ۪ن سُنتن چانٮ۪ن وندٕ ہا پان۔ تمام تعریف، حمد و ثنا، بزرگی، برتری، شہنشاہی، بڑٲیی، کبریٲیی رب ذوالجلالس کُن، ییٚمۍ رب ذوالجلالن نمازِ عشاء ادا کرنہٕ پتہٕ اسہِ یتھ نکاحٕچ مجلس منٛز جمع گژھنُک توفیق کوٚر عطا۔ درود و سلام ٲسِن جناب رہبر اعظم، رہبر کائنات، دۄن عالمن ہٕنٛدِ سردارس محمد رسول اللہ صلی اللہ علیہ وسلم تسلیما کثیرا کثیرا۔ أسۍ کتھ مجلس منٛز؟ زورٕ پہمتھ ؤنِو۔ أسۍ کیازِ نکاح کران؟ ؤنِو سا، گۄڈٕنیُک سوال گوٚو یِہوٚے۔ عبادتس گٔے گۄڈٕنِچ دٔلیٖل دِنۍ قرآن سۭتۍ۔ یہِ چھُ حُکُم کوٚرمُت ذاتِ ذوالجلال حضرت اللہ جل شانہ ہن، "وَأَنكِحُوا الْأَيَامَىٰ مِنكُمْ وَالصَّالِحِينَ۔" یِم تۄہہِ منٛز صالحین آسن بے نکاح، تِمن کٔرِو نکاح۔ نہ حض رۄبا، نکاح کرنہٕ سۭتۍ کیٛاہ چھُ گژھان؟ رۄب پانے بیان فرماوان، "إِن يَكُونُوا فُقَرَاءَ يُغْنِهِمُ اللَّهُ"، اگر یِم فقیٖر آسن، یِمن بنایہِ غنی پروردگار۔ وۄنۍ یہِ أمیٖر بنُن، غنی بنایکھ رب العالمین، کِتھ کٔنۍ بنایکھ، اتھ چھِ پتہٕ وضاحت۔ سۄ ہٮ۪کو نہٕ أسۍ ییٚتٮ۪ن یتھ مختصر وقتس منٛز تفسیٖر کٔرِتھ کینٛہہ۔ مگر رۄب ونان، أمیٖر بنایکھ پروردگار۔ گوٚو، أسۍ کیازِ نکاح کران؟ شاباش۔ گۄڈٕنیُک چیٖز، یہِ چھُ حُکُم کوٚرمُت رب العالمین۔ امہِ پتہٕ دِمو دوٚیِم جواب، یہِ چھُ طریٖقہٕ روٗدمُت جناب محمد رسول اللہ صلی اللہ علیہ وسلم، کیازِ تِمن کوٚر رۄبن پانے بیان، "وَلَقَدْ أَرْسَلْنَا رُسُلًا مِّن قَبْلِكَ"، یِم حض تۄہہِ برونٛہہ تہِ آیہِ رسول علیہ الصلوۃ والسلام، تِمو تہِ حض کٔرۍ نکاح، تِمن تہِ ٲسی اولاد، تُہۍ تہِ کٔرِو نکاح، تۄہہِ تہِ گژھن اولاد آسٕنۍ یا رسول اللہ صلی اللہ علیہ وسلم۔ داؤد علیہ الصلوۃ والسلامس ٲسۍ 10 نکاح۔ سلیمان علیہ الصلوۃ والسلامس ٲسۍ ستھ نکاح۔ موسیٰ علیہ الصلوۃ والسلامس ٲسۍ زٕ نکاح۔ معلوم سپدیو، نکاح کرُن چھُ نبیَن ہُنٛد سُنت تہٕ بیٚیہِ سٲنِس رہبر سُنٛد سُنت صلی اللہ علیہ وسلم۔ گۄڈٕنیُک چیٖز چھُ یِم زٕ چیٖز یاد تھاوٕنۍ مُسلمان۔ ییٚلہِ خطبہ نکاح پران ٲسۍ محمد رسول اللہ صلی اللہ علیہ وسلم، تِم ٲسۍ ترٛےٚ آیتہٕ پران، پتہٕ ٲسۍ ترٛٮ۪ن آیتن تشریح کران، تفسیٖر کران۔ گۄڈٕنِچ آیت، "یا ایھا الذین آمنوا اتقوا اللہ حق تقاتہ"۔ اے مومنو، یہِ خطبہ نکاح بوزن والیو، کھوٗژِو رب العالمینس۔ رۄبا کوتاہ کھوژو ہے؟ رۄبن کٔر نہٕ مقدار بیان کینٛہہ، کوتاہ کھوٗژِو۔ دوٚپُن، حق تقاتہ، یوٗتاہ حق چھُ مےٚ کھوژُن۔ رۄبس ورٲے چھا اَسہِ بیٚیہِ کٲنٛسہِ ہُنٛد یوٗتاہ حق، یوٗتاہ اَسہِ کھوژنُک حق چھُ رب العالمین؟ کھوژان چھِ أسۍ واریاہن، مگر رۄب دپان، حق تقاتہ، مےٚ کھوٗژِو تیوٗتاہ، یوٗتاہ کھوژنُک حق چھُ۔ یہِ حق ہٮ۪کوا أسۍ بیان کٔرِتھ، کوتاہ حق؟ ولا تموتن، ییٚلہِ مٔرِو، الا وانتم مسلمون، تیٚلہِ مٔرۍزیو مسلمان۔ خٲتمہٕ کیٛاہ گوٚژھ آسُن؟ مُسلمان خٲتمہٕ۔ تۄہہِ چھُ حدیث مُبارک بوٗزمُت، انما الاعمال بالنیات، عملن ہُنٛد دارمدار چھُ نیتس پٮ۪ٹھ۔ تتہِ چھُ بیٛاکھ حدیث، انما الاعمال بالخواتیم، عملن ہُنٛد دارمدار چھُ خٲتمس پٮ۪ٹھ۔ کانٛہہ شخص چھُ وُمرِ روٗد گۄناہ کران، وُمرِ روٗد غلط کران، وُمرِ روٗد تِم تِم کامہِ کران۔ ناراض کوٚرُن پروردگار، ناراض گوٚوُس پیغمبر رحمت صلی اللہ علیہ وسلم۔ مگر ییٚمہِ ساتہٕ گُزریو، اَمہِ ساتہٕ آو حقس پٮ۪ٹھ، اَمہِ ساتہٕ گوٚوُس اعتراف۔ ییٚمہِ ساتہٕ اعتراف گوٚوُس، دوٚپُن، غلطی چھم گٔمٕژ، گۄناہ چھُم کوٚرمُت، اَمے ساتہٕ دیُتُس موت پروردگارن۔ یہِ کتھ پٮ۪ٹھ گُزریو؟ ایٖمانس پٮ۪ٹھ۔ کتھ پٮ۪ٹھ گُزریو؟ ایٖمانس پٮ۪ٹھ۔ أسۍ ونو، انشاءاللہ دِیَس جنت پروردگار۔ پوٗرٕ ہٮ۪کو نہٕ ؤنِتھ، انشاءاللہ دِیَس جنت پروردگار۔ بوٗزِو مُسلمانو، سلف صالحین کیٛاہ ٲسۍ کران۔ حضرت سفیان ثوری، پٔرِو رحمت اللہ، امام سفیان ثوری رحمت اللہ۔ اَسہِ چھُ بوٗزمُت امام ابو حنیفہ رحمت اللہ، امام شافعی رحمت اللہ، امام مالک رحمت اللہ، امام احمد ابن حنبل رحمت اللہ علیہ۔ اَمہِ پتہٕ کٲنٛسہِ ہُنٛد ناو یاد؟ بس ژور امام بوٗز اَسہِ، یِتی چھِ۔ امام سفیان ثوری رحمت اللہ آرام ترٛووُن، شۄنٛگ، نِندٕر چھَس نہٕ یِوان کِہیٖنۍ، سٲنۍ پٲٹھۍ نہٕ کینٛہہ مُسلمانو۔ کالہٕ شۄنٛگو ژور ترٛکھ، صُبحن وسو 12 ترٛکھ۔ چھِنہ یہِ کٲشِر پٲٹھۍ کہاوت؟ بے غم چھِ أسۍ۔ یِم ٲسۍ اعتراف کران، یِم ٲسۍ شامن سونٛچان، اَسہِ کیٛاہ کوٚر، دۄہس کیٛاہ گوٚو، رُت کیٛاہ کوٚر، غلط کیٛاہ کوٚر، اللہ بچٲیِن۔ آرام ترٛووُن، نِندٕر نہٕ یِوان کِہیٖنۍ۔ دھیان تھٲیزیو، مےٚ چھِ نظر پرٛٮ۪تھ کٲنٛسہِ پٮ۪ٹھ، اگر کانٛہہ اوس کتھ کران، بہٕ تُلن تھوٚد۔ دھیان سان بوٗزِو۔ بہٕ کُہُنٛد تذکرٕ کران؟ امام سفیان ثوری رحمت اللہ علیہ۔ آرام ترٛووُن، نِندٕر نہٕ یِوان کِہیٖنۍ، یہِ ودان۔ اوٚش ہاران۔ یُس لرِ اوسُس، دوٚپنس، "ژےٚ چھِتھا ییٖتیٛاہ گۄناہ کٔرمٕتۍ وُمرِ، اَوے موٗجوٗب چھُکھ اوٚش ہاران؟" دوٚپنس، "ہتا گۄناہ ٲسۍ گژھنٕے، گۄناہ چھِ گژھان، اِنسان چھُ بشر۔ مگر انی اخاف ان اسلب الایمان قبل ان اموت۔ بہٕ چھُس دپان، موت یِنہٕ برونٛہہ یِنہٕ میون ایمان چھیٖنہِ پروردگار۔ میون خٲتمہٕ گژھ کتھ پٮ۪ٹھ گژھُن؟ ولا تموتن الا وانتم مسلمون۔" صحیح بخاری، کتاب الانبیاء، بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، اوس اکھ شخصا، ییٚمہِ وُمرِ ٲسۍ گۄناہ کٔرمٕتۍ، ییٚمہِ وُمرِ ٲس نافرمٲنی کٔرمٕژ، اولاد ٲسۍ جوان گٔمٕتۍ، اولاد ٲسۍ پننہِ پننہِ آیہِ آباد، مرنہٕ وِزِ أنِن بُلٲیِتھ، دوٚپنکھ، "ؤنِو، بہٕ کیُتھ مولا باسیوسو؟" تھَس، "ژٕ حض رُت مول۔ مےٚ دیُتمو سورُے، ژےٚ حض دیُتُتھ سورُے۔" دوٚپنکھ، "بہٕ کرو اکھ نصیحت، بہٕ کرو اکھ وصیت۔ بہٕ چھُس پننِس ماضیَس کُن نظر تراوان، مےٚ چھُنہٕ کِہیٖنۍ سوٗزمُت رۄبہٕ سٕنٛدِس دربارس منٛز۔ بہٕ چھُس عملو نِش خٲلی۔ بہٕ کیٛاہ جواب دِمہٕ پروردگارس؟" صحیح بخاری یس اندر۔ بہٕ کیٛاہ جواب دِمہٕ پروردگارس؟ بہٕ کیٛاہ ونس؟ بہٕ کیٛاہ ہاوس؟ بہٕ چھُسو نصیحت کران، ییٚلہِ بہٕ مرہو، مےٚ دفنٲوزیو نہٕ کینٛہہ۔ اعتراف چھُ وٕچھان کوتاہ گوٚوُس، مےٚ دفنٲوزیو نہٕ کینٛہہ، مےٚ زٲلۍزیو۔ تتہِ یُس سوٗر وتھِ، سوٗر چھٔکۍزیو آسمانس، ہوہس۔ وعدٕ ہیوٚتُن پننٮ۪ن اولادن۔ یہِ گُزریو، انتقال گوٚو کران، اولادو کوٚر برابری، یِمو ژھُن زٲلِتھ، اُہُنٛد سوٗر چھوٚکُکھ آسمانن، اُہُنٛد سوٗر چھوٚکُکھ ہوہس۔ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ شخص کوٚر کھڑا رب العالمین۔ رۄبس نِش چھا یہِ سکھ؟ رۄبن کوٚر کھڑا۔ وَن سا میانہِ بندہ، کٔمۍ چیٖزن کوٚرنکھ مجبوٗر یہِ کرنہٕ خٲطرٕ؟ دوٚپنس، رۄبا، مےٚ ترٲو پننِس ماضیَس کُن نظر، سُہ اوس گۄنہو سۭتۍ بٔرِتھ، میون نامہ اعمال بدکٲری سۭتۍ بٔرِتھ، نافرمٲنی سۭتۍ بٔرِتھ۔ مےٚ اوس نہٕ کِہیٖنۍ ییٚمہِ سۭتۍ ژٕ مےٚ نجات دِہاکھ۔ دوٚپنس، میانہِ بندا، ژےٚ گوٚیا مرنہٕ وِزِ تہِ پننٮ۪ن گۄنہن ہُنٛد اعتراف؟ گژھ، معافا چھُے کران پروردگار، گژھ جنتس داخل۔ ولا تموتن الا وانتم مسلمون۔ امہِ پتہٕ دوٚیِم آیت، یا ایھا الذین آمنوا اتقوا اللہ، یا ایھا الناس اتقوا ربکم الذی خلقکم من نفس واحدہ۔ اے لوٗکو تمام، تُہۍ ہا کٔرمو مےٚ أکسٕے نفسس نِش پٲدٕ۔ تَلہ ؤنِو کٔمِس نِش؟ حضرت آدم علیہ الصلوۃ والسلام۔ وخلق منها زوجها۔ آدم تھوٚو نہٕ کُنُے زوٚن رب العالمینن، میلیو نا نکاحُک اشارٕ۔ آدم تھوٚو نہٕ کُنُے زوٚن رب العالمین، وخلق منها زوجها، آدمس سۭتۍ تھٲوٕم أہنٛز گرٕ واجِنۍ۔ بث منهما رجالا كثيرا ونساء۔ أمِس آدمس تہٕ حواہس نِش کٔڑِم پتہٕ واریاہ مرد تہٕ زنہِ، یعنی أسۍ۔ نکاح خطبہٕ چھُ آسان یی مُسلمانو سمجھُن چھُ۔ کیازِ أسۍ یِمے ترٛےٚ آیتہٕ پران محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرماوان ٲسۍ، تنکح المرأة لأربع، ژورن چیٖزن پٮ۪ٹھ چھِ نکاحٕچ بُنیاد، یا ژور چیٖز وٕچھِتھ یِوان نکاح کرنہٕ۔ لمالها، لجمالها، ولحسبها، ودينها۔ مال وٕچھِتھ تہِ یِوان نکاح کرنہٕ۔ آ، مال وٕچھِتھ تہِ یِوان نکاح۔ مےٚ کوتاہ دہیج میلہِ اَتہِ، مےٚ کوتاہ ترام میلہِ اَتہِ، مےٚ کوتاہ سۄن میلہِ اَتہِ، یہِ وٕچھِتھ تہِ یِوان نکاح کرنہٕ۔ حسن و جمال وٕچھِتھ تہِ یِوان نکاح کرنہٕ۔ حسب نسب وٕچھِتھ تہِ یِوان نکاح کرنہٕ۔ ذات پات حظ، سید گوٚو سیدن، مےٚ چھِ پتہ یی والہِ تتہِ قبرِ منٛز۔ نہ، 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 نہ۔ میٖر گٔے میٖرن، شیخ گٔے شیخن، بٹ گٔے بٹھس سۭتۍ۔ یہِ چھُ وَنہِ نا، أسۍ گٔے تھدِ خاندانٕکۍ، أسۍ گٔے بڑِ حسبٕکۍ، أسۍ گٔے بڑِ نسبٕکۍ۔ یی اوس وَنان ابو جہل تہِ۔ مگر سون نبی کیٛاہ اوس فرماوان صلی اللہ علیہ وسلم؟ فرمووُکھ، بہٕ چھُس پرٛٮ۪تھ کٲنٛسہِ سفید سٕنٛدِ خٲطرٕ، بہٕ چھُس پرٛٮ۪تھ کٲنٛسہِ کرٛہنہِ سٕنٛدِ خٲطرٕ۔ سبحان اللہ۔ تُہۍ چھِو کیٛاہ پیغمبر رحمت صلی اللہ علیہ وسلم۔ وٕنیُک تام چھُنہٕ سُہ سیرت نگارٕے ووٚتھمُت، سُہ لیکھن وولٕے ووٚتھمُت، پتہٕ لیکھیا کانٛہہ کُنہِ جایہِ کانٛہہ کمی أمِس رحمت للعالمینس منٛز صلی اللہ علیہ وسلم۔ دوٚپُکھ، مشرقس چھنہٕ مغرب کِس پٮ۪ٹھ فضیلت، کرٛہنِس چھنہٕ سفیدس پٮ۪ٹھ فضیلت، سفیدس چھنہٕ کرٛہنِس پٮ۪ٹھ فضیلت، دۄشوے ہِوی۔ عربہٕ کِس چھنہٕ عجمہٕ کِس پٮ۪ٹھ فضیلت، عجمہٕ کِس چھنہٕ عربہٕ کِس پٮ۪ٹھ فضیلت۔ یُتھ ہیوٗ لیڈر کٔمِس بنہِ؟ أسۍ کۭتیاہ خۄش نصیٖب، اَسہِ کیُتھ لیڈر صلی اللہ علیہ وسلم۔ کٔژ چیٖز وٕچھِتھ یِوان نکاح کرنہٕ؟ ژور چیٖز وٕچھِتھ۔ گۄڈٕنیُک چیٖز مال وٕچھِتھ، دوٚیِم چیٖز حُسُن وٕچھِتھ، ترٛیٚیِم چیٖز، شاباش، حسب نسب وٕچھِتھ، ژوٗرِم چیٖز دیٖن وٕچھِتھ۔ میانہِ اُمتیا، اسلام تہٕ دیٖن وٕچھِتھ ہا کٔرزِ نکاح، ژٕ ہٮ۪کُکھ کامیاب۔ وۄنۍ کُس نکاح چھُ کامیاب؟ دیٖن وٕچھِتھ، اسلام وٕچھِتھ۔ اسلام چھُکھا؟ الحمدللہ، اَسہِ چھُ اسلام۔ سیدنا جلیبیب رضی اللہ تعالیٰ عنہ، مسلمس اندر تہِ، مسند احمدس اندر تہِ۔ فرموس، جلیبیب، ژےٚ کرہوے نکاح۔ دوٚپُن، مےٚ کُس حض دی نکاح یا رسول اللہ صلی اللہ علیہ وسلم؟ چانہِ خٲطرٕ گژھِ نکاح ژھارنہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ انصاری صحابس گرٕ گژھن محمد رسول اللہ صلی اللہ علیہ وسلم، اے صاحبہ، کوٗر چھےٚ گٔمٕژ بالغ، کورِ ما کرکھ نکاح؟ دوٚپُن، ہتہٕ حظ، مےٚ ہیوٗ خۄش نصیٖب کُس آسہِ، میانہِ کورِ سۭتۍ کرکھ ژٕ نکاح؟ دوٚپُن، نہ، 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 میانہِ خٲطرٕ نہٕ کینٛہہ، مےٚ چھُنہٕ پننہِ خٲطرٕ کینٛہہ۔ سیدنا جلیبیب رضی اللہ تعالیٰ عنہس چھُ کرُن نکاح۔ یہِ اوس کرٛیٚہنہِ ژَمہِ ہُنٛد، یہِ اوس غریٖب مُسلمان۔ انصٲری صحابن ییٚلہِ بوٗز جلیبیبس متعلق رشتہٕ آمُت میانہِ کورِ منٛز، دوٚپُن، بہٕ حظ کرٕ پننہِ گرٕ واجنہِ سۭتۍ مشورٕ۔ پننہِ گرٕ واجنہِ سۭتۍ مشورٕ کران صحابی، گرٕ واجٮ۪ن ونان، دپان چھُس، اے میانہِ خاوند، فلٲنۍ تہِ اوس آمُت رشتہٕ ہٮ۪تھ، فستٲنۍ تہِ اوس آمُت رشتہٕ ہٮ۪تھ، جلیبیبس ورٲے میلیو نہٕ کٕہٕنۍ محمد رسول اللہ صلی اللہ علیہ، أمِس ورٲے میلیو نہٕ کِہیٖنۍ۔ دَپُس، نہ، اَسہِ چھُنہٕ کَرُن۔ آز چھُکھ دَپان، ہے، معاشرٕ گوٚو تباہ، معاشرٕ گوٚو تباہ، معاشرٕ گوٚو تباہ۔ اَتھ منٛز چھِ بٔڑ ذِمہٕ دٲری، اولادَس پٮ۪ٹھ چھَنہٕ تربیتٕے صحیح گٔمٕژ۔ مٲلِس ماجہِ لٲجمٕژ تربیت کَرٕنۍ، بَچہِ ییٚلہِ غلطی کَران، یہِ کٔمِس کھَسان؟ مٲلِس ماجہِ۔ وٕچھِو، تَتہِ کَم اولاد ٲسۍ۔ کر اِنکار کٔمِس؟ کُس آمُت رِشتہٕ ہٮ۪تھ؟ پیغمبرِ رحمت صلی اللہ علیہ وسلم۔ مول درٛاو اِنکار کرنہِ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ کوٗر پٔتۍ کِنۍ آلو کران۔ کۄس؟ مہرِنۍ۔ کوٗر۔ حضرت مہرِنۍ وَنُن چھُنہٕ صحیح لفظ کینٛہہ۔ منکوحہ ییٚمِس وَنو، منکوحہ۔ اے میانہِ مالیا، کٔمِس گوٚوُکھ اِنکار کرنہِ؟ ژےٚ کِتھ پٲٹھۍ کوٚرُتھ بھروسہٕ؟ ژےٚ کِتھ پٲٹھۍ گوٚوُے یقیٖن؟ مےٚ کریٛاہ ضایہِ محمد رسول اللہ صلی اللہ علیہ وسلم، مےٚ کر تٔمۍ سٕے حوالہٕ۔ مٲلِس گوٚو احساس، ماجہِ گوٚو احساس۔ اَسہِ حظ منظوٗر یا رسول اللہ صلی اللہ علیہ وسلم۔ نکاح آیہِ پرنہٕ، یِم بنے پانہٕ ؤنۍ بٲژ۔ دۄہا چھُ بنان غزوس منٛز چھُ یِہوٚے جلیبیب شہیٖد سپدان۔ سیدنا جلیبیب رضی اللہ تعالیٰ عنہ۔ فرمووُکھ صحابو، جلیبیب کیٛازِ چھُنہٕ نظرِ گژھان؟ دوٚپُکھ، عظمت والی پیغمبر صلی اللہ علیہ وسلم، سُہ حظ درٛاو ییٚمہِ دُنیا۔ جلیبیب روٚٹ پننِس دستِ مبارکس پٮ۪ٹھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اے جلیبیب، أمِس فرمووُکھ، "هذا مني وأنا منه۔" جلیبیب گوٚو میون، اُہُنٛد گوٚو محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ گوٚو، "يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون۔" دیٖن چھُ یی مُسلمانو، نکاح چھُ یی مُسلمانو۔ اَتہِ گٔے پَتہٕ باقٕے سورُے ترٛاوُن پَتھر۔ لُکھ کر گژھن رٲضۍ؟ تَس مےٚ وَن ژٕ، لُکھ کر گژھن؟ رِشتہٕ دار کر گژھن رٲضۍ؟ یِم چھِنہٕ زانٛہہ رٲضی گژھان۔ اَسہِ چھُ والُن حق نکھٕ ہمساین ہُنٛد، رِشتہٕ دارن۔ رٲضۍ چھِنہٕ گژھان۔ رٲضۍ چھُ کرُن کُس؟ پروردگار۔ خٲر آسہِ یا شر آسہِ، خٲر تہِ کٕہٕنٛدِ طرفہٕ، تٕہٕنٛدِ طرفہٕ۔ اَسہِ چھُنہ اوٚنمُت ایٖمان، أسۍ کَمَن چیٖزَن پٮ۪ٹھ اَنان ایٖمان؟ ایٖمان کٔژَن شیٚن؟ اَسہِ چھُ اوٚنمُت شیٚن چیٖزَن پٮ۪ٹھ ایٖمان۔ کٔژَن چیٖزَن پٮ۪ٹھ؟ ایٖمانَس چھِ شےٚ جُز۔ اللہ تعالیٰ ہَس پٮ۪ٹھ ایٖمان، اللہ تعالیٰ سٕنٛدٮ۪ن رسوٗلَن پٮ۪ٹھ ایٖمان۔ کٔژ گٔے؟ یِم رسوٗلَن پٮ۪ٹھ کِتابہٕ کَرن نازِل، تِمَن پٮ۪ٹھ ایٖمان۔ کٔژ گٔے؟ ژوٗرِم گوٚو ملکن پٮ۪ٹھ ایٖمان۔ کٔژ گٔے؟ پوٗنٛژِم گوٚو قیامت کِس دۄہس پٮ۪ٹھ ایٖمان۔ شاباش۔ شیٚیِم گوٚو تقدیٖر کِس خٲر و شرس پٮ۪ٹھ ایٖمان۔ اَوَے موٗجوٗب گوٚژھ نہٕ پننِس ڈٮ۪کس ژٔنٛڈ دِنۍ کینٛہہ، یہِ کیٛاہ اوسُم مُقدرس لیکھِتھ، یہِ گٔژھ نہٕ ژٔنٛڈ دِنۍ ڈٮ۪کس۔ نہ، نہ، یہِ چھُ گۄناہ۔ اَسہِ چھُ ایٖمان اوٚنمُت تقدیٖر کِس خٲر و شرس۔ رۄبا، ژٕ چھُکھا أتھۍ منٛز رٲضۍ؟ بہٕ تہِ أتھۍ منٛز رٲضۍ۔ میٲنۍ کتھ چھا سمجھ یِوان؟ ترٛیٚیِم آیت، یا ایھا الذین آمنوا اتقوا اللہ وقولوا قولا سدیدا۔ اے خطبہ نکاح بوزن والیو، یتھ پٮ۪ٹھ دستخط کرن والیو، خطبہ نکاح پرن والیو، ییٚمہِ سٕنٛدِ خٲطرٕ خطبہ نکاح پرنہٕ یِوان تہٕ تِم تہِ بوزن، وقولوا قولا سدیدا، وۄنۍ روٗزِ قولِ سدیدس پٮ۪ٹھ، وۄنۍ ونکھ تہِ ؤنۍ زِ پوٚز۔ أسۍ کیٛاہ کران؟ یہِ کیٛاہ چھُ یہِ؟ اَسہِ چھُ لیکھِتھ معاہدہ نکاح۔ یہِ چھُ ایگریمنٹ۔ کیٛاہ چھُ؟ بہٕ چھُس وعدٕ کران۔ وقولوا قولا، بہٕ روزٕ پٔزیور۔ آز چھُم دیٖن، آز چھُس تھٮ۪کان دیٖن۔ خانٛدرٕ پتہٕ تہِ گوٚژھ دیٖن آسُن۔ 7 دۄہ گُزرنہٕ پتہٕ تہِ گوٚژھ دیٖن آسُن۔ تۄہہِ چھا حظ میٛٲنۍ کتھ سمجھ یِوان؟ کیٛاہ بٲژن دۄن چھا ناراض گژھنُک حق؟ ہا، بٲژ زٕ ہٮ۪کن پانہٕ ؤنۍ ناراض گٔژھِتھ۔ بہتریٖن جوڑٕ کائناتس منٛز، تِم تہِ بوزن یِمن نکاح گوٚمُت، تِم تہِ بوزن یِمن نہٕ وُنیُک تانۍ گوٚمُت۔ بہتریٖن جوڑٕ کائناتس پٮ۪ٹھ محمد رسول اللہ صلی اللہ علیہ وسلم، حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا۔ کۄس عائشہ؟ دوٚپمَس، یا عائش، ناو کیٛاہ اصلی؟ عائشہ رضی اللہ تعالیٰ، مگر ٹاٹھۍ نیار کران کُس؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ آز تہِ ہیٚکہِ خاندار پننہِ خاندارنہِ ٹاٹھۍ نیار کٔرِتھ، یا عائش، اے عائش، میٲنۍ زوجہ، اے ام المومنین، ھذا جبریل، جبریل آوٕے، یقرئک السلام، یہِ چھُے سلام سوزان۔ سبحان اللہ۔ ملکن ہُنٛد سردار کٔمِس سوزان سلام؟ سانہِ ماجہِ حضرت عائشہ رضی اللہ تعالیٰ۔ أمۍ سٕے کران بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرموس، عائشہ، مےٚ چھُ فکرِ تران، ژٕ کر چھکھ مےٚ رٲضۍ آسان، ژٕ کر چھکھ مےٚ ناراض آسان۔ ناراضگی چھِ آمٕژ، ناراض ہیٚکہِ گٔژھِتھ، مگر ناراضگی چھُ ادب۔ ناراضگی کیٛاہ چھُ؟ مےٚ چھُ عائشہ فکرِ تران، ژٕ کر چھکھ مےٚ رٲضۍ آسان، ژٕ کر چھکھ مےٚ ناراض آسان۔ ییٚلہِ قسم چھُے آسان ہاوُن، ژٕ چھکھ ونان، ولا رب محمد، مےٚ چھُ محمد سٕنٛدِس رۄب سُنٛد قسم۔ کٔمۍ سُنٛد ہاوان؟ پروردگار سُنٛد۔ مگر اتھ منٛز انان نامِ مبارک جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ چھُ قسم محمد سٕنٛدِس رۄب سُنٛد، ژٕ چھکھ مےٚ رٲضۍ۔ مےٚ چھُ باسان ژٕ چھکھ مےٚ رٲضۍ، مگر منٛزٕ چھکھ ونان، ولا رب ابراہیم، مےٚ چھُ ابراہیم سٕنٛدِس رۄب سُنٛدُے قسم۔ مےٚ چھُ فکرِ تران، ژٕ چھکھ ناراض گٔمٕژ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ادب، ادب حظ، ادب۔ گرٕ واجنہِ گوٚژھ ادب آسُن۔ ناراض گژھ، مگر ادب۔ خاوند گوٚژھ ناراض گژھُن، مگر ادب۔ اچھا، پتہٕ کِتھ کٔنۍ اوس یہِ خاندار، عظیٖم خاندار محمد رسول اللہ صلی اللہ علیہ وسلم، یہِ کِتھ کٔنۍ پتہٕ پننہِ گرٕ واجنہِ رٲضۍ کران، یہِ کِتھ کٔنۍ پتہٕ پننہِ گرٕ واجنہِ خۄش کران؟ فرماوان عائشہ، میون ژھیوٚٹ کھٮ۪وان محمد رسول اللہ۔ بہٕ ٲسٕس حایضہ آسان، مےٚ ٲسۍ رٮ۪تٕکۍ تکلیٖف آسان، مےٚ ٲسۍ پیریڈس آسان، مگر اتھ منٛز تہِ تٔتنٕے تریشہِ گِلاسس پنُن دہانہِ مُبارک لاگان رسول کریم صلی اللہ علیہ وسلم، ییٚتٮ۪ن مےٚ اوس آسان دہانہِ مُبارک لوگمُت۔ سبحان اللہ۔ اگر آز اتھ بیٹھکہِ منٛز، اتھ کچنس منٛز خاندار چیٚیہِ خاندارنہِ ہٕنٛز تریش، لڑٲے گژھیا کِنہٕ نہ؟ ہوتی ہے، جھگڑا ہوتا ہے۔ زن چھُ قتل کوٚرمُت۔ ییٚتہِ چھُنہٕ خاندار تہٕ خاندارِنۍ بوہران اِکوٹے پکنسٕے۔ وارِ منٛز نہٕ بوہران گژھنس، کھہس پٮ۪ٹھ نہٕ بوہران گژھنس۔ وٕچھِو محمد رسول اللہ صلی اللہ علیہ وسلم، أسۍ ٲسۍ غزوٕ پٮ۪ٹھ واپس یِوان۔ اَکہِ دۄہ کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم، عائشہ ولہٕ دور تُلو۔ عائشہ وَلہٕ دَو تُلو، ژٕ واتکھا برونٛہہ کِنہٕ بہٕ واتہٕ برونٛہہ؟ گِنٛدان محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرماوان عائشہ، از گٔیَس بٕے برونٛہہ، از گٔیَس بٕے برونٛہہ۔ بیٚیہِ غزوٕ پٮ۪ٹھ ٲسۍ واپس یِوان، بیٚیہِ سفرٕ پٮ۪ٹھ ٲسۍ واپس یِوان۔ عائشہ، وَلہٕ از تُلو بیٚیہِ دَو، وٕچھو ژٕ واتکھا برونٛہہ کِنہٕ بہٕ واتہٕ برونٛہہ۔ دَپان، از ووت برونٛہہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ عائشہ، پٔتمہِ دورِ ہُنٛد بدلہٕ وولُے نکھٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اکھ کتاب چھِ، ایک دن رسول اللہ صلی اللہ علیہ وسلم کے گھر میں، یہِ چھِ لۄکٕٹ مۄکٕٹ کتاب، یِم جوان انن پنُن گرٕ، نتہٕ پرن۔ ایک دن رسول اللہ صلی اللہ علیہ وسلم کے گھر میں، اکھ دۄہ، کٲشِر پٲٹھۍ، اکھ دۄہ نبی سٕنٛدِس گرس منٛز صلی اللہ علیہ وسلم، اتہِ کیٛاہ اوس گژھان؟ تۄہہِ چھُوا اتہِ کیٛاہ اوس گژھان؟ اتھ حجرِ پاکس پانے ڈُوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ کُنہِ ساتہٕ زن پیوٚو خاندارس پانے اتھ پننِس کمرس ڈُوُن۔ غلط چھُ سُہ؟ گۄناہ کوٚر نہٕ؟ لڑٲے چھا؟ تہٕ تُہۍ چھِو نبی کریم صلی اللہ علیہ وسلم پانے ژھاوجن دۄد ہٮ۪وان محمد رسول اللہ صلی اللہ علیہ وسلم۔ عائشہ رضی اللہ تعالیٰ نِندٕر پٮ۪وان، ژۄچہِ کران کران، اورٕ یِوان نبی کریم صلی اللہ علیہ وسلم، تِم پانے ژۄچہِ کران۔ سبحان اللہ۔ گرٕ واجنہِ آسہِ کُنہِ ساتہٕ صحت ناٹھیٖک، خاندارس زن پیوٚو پانے چاے کرٕنۍ، أمِس زن پیوٚو پانے سیُن رَنُن، غلط چھا؟ تُہۍ چھِو مُسلمانو۔ اَمہِ پتہٕ چھِ گرٕ واجنہِ تہِ وۄنۍ پننِس خاندار سٕنٛدۍ حق۔ خاندار سُنٛد پوٚر اَسہِ واریاہ۔ گرٕ واجنہِ چھِ وۄنۍ پننِس خاندار سُنٛد حق۔ فرموو محمد رسول اللہ صلی اللہ علیہ وسلم، سوال آو کرنہٕ، أي النساء خير، کۄس خاتوٗن گٔے بہتر؟ فرمووُکھ، سۄ خاتوٗن ییٚمِس پنُن خاوند یی، خاوند آسٮ۪س نظر تراوان، یہِ آسٮ۪س نظرِ سۭتۍ خۄش کران، خاندار آسٮ۪س کانٛہہ کٲم ونان، یہِ آسہِ خاندار سٕنٛز کٲم انجام دِوان، یہِ گٔے بہتریٖن خاتوٗن۔ کٲشِر پٲٹھۍ اتھ سمجھو وۄنۍ أسۍ ییٚمہِ طریٖقہٕ، یۄس نہٕ یِم زٕ کامہِ کرِ کینٛہہ، سۄ چھِ بدتریٖن خاتوٗن۔ یی توٚر نا فِکرِ؟ یۄس پننِس، ییٚمِس کُن پنُن خاوند نظر کرِ، سۄ کرٮ۪س خۄش۔ پتہٕ وٕچھ آسمان کُن ہپٲرۍ، سۄ گٔے نہٕ ناراضگی، سُہ چھُنہٕ ادب۔ خاندار ونٮ۪س فلٲنۍ چیٖز دِ، سُہ انٮ۪س۔ وۄنۍ اگر مخالفت کٔرٕن، تہٕ بدتریٖن خاتوٗن یہِ پانے کران بیان۔ بیٚیِس حدیث مبارکس منٛز، سۄ خاتوٗن، اذا صلت المرأة خمسها، خبر یہِ ماجہِ بیٚنہِ کورِ ما آسن الگٲب، ما آسن میٲنۍ آواز بوزان، کنن منٛز ما آسن گژھان۔ ہدایت دِنہٕ وول چھُ ذاتِ ذوالجلال حضرت اللہ۔ اَسہِ تہِ کٔرِن ہدایت رب العالمین، یِمن تہِ کٔرِن ہدایت رب العالمین۔ اذا صلت المرأة خمسها، یۄس خاتوٗن پانٛژھ وقت نماز آسہِ پران۔ دوٚیِم کٲم، وصامت شهرها، رمضان چہِ روزٕ آسہِ تھاوان۔ کٔژ گٔے؟ زٕ۔ وحصنت فرجها، پننِس حیاہس کرِ حفاظت۔ کٔژ گٔے؟ ترٛےٚ۔ واطاعت بعلها، پننِس خاوندس روزِ اطاعت گزار۔ کٔژ گٔے؟ ژور۔ سہل ژور عملہٕ چھس نا؟ زیادٕ ما کرُن أمِس؟ پہاڑ ما بۄن والُن؟ ژورے عملہٕ۔ پانٛژھ وقت نماز تھاو پرنہِ، شاباش۔ بیٚیہِ رمضان چہِ روزٕ تھاونہِ، پننِس حیاہس حفاظت کرٕنۍ۔ ژوٗرِم چیٖز، خاندار سٕنٛز فرمان بردٲری کرٕنۍ۔ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، جنتٕکۍ ٲٹھوے دروازٕ ترٛایس یَلہٕ پروردگار، گژھ کپٲرۍ خۄش گژھی، گژھ داخلے جنت۔ خاندارس اطاعت کرنہٕ سۭتۍ کۭژاہ عظمت، کۭژاہ بُلندی دِیَس رب العالمین۔ بے شک خاندارس چھُ خاندارنہِ ہُنٛد حق مہر، یُس ادا گوٚو مہر۔ گرٕ واجٮ۪ن کَمہِ سۭتۍ حل حل گژھان؟ کَمہِ سۭتۍ؟ مہر۔ کباب تہٕ رِستو سۭتۍ چھِنہٕ نکھٕ وسان۔ کباب رِستہٕ یہِ کھیٚیِو، یہِ چھُ حلال چیٖز۔ رۄبن ووٚن، "کُلُو وَشرَبُو"، کھیٚیِو چیٚیِو، یہِ چھُ حلال چیٖز۔ حلال پٲٹھۍ اگر کھٮ۪مو تہٕ غلط چھُنہٕ، مگر نکھٕ کَمہِ سۭتۍ وسان؟ مہر، مہر۔ عبدالرحمن ابن عوف رضی اللہ تعالیٰ عنہ، کیُتھ یار محمد رسول اللہ صلی اللہ علیہ وسلم۔ سبحان اللہ۔ عبدالرحمن، أمِس قمیٖض یتھ لاریومُت داغ، عطر مٔژھمٕژ أمۍ، تمیُک داغ کتھ؟ قمیٖض مبارکس۔ ژےٚ کمیُک داغ؟ دوٚپُن، مےٚ کوٚر نہ حض نکاح یا رسول اللہ صلی اللہ علیہ وسلم۔ یارن چھُ کوٚرمُت نکاح، یارس نہٕ پتہٕے۔ وۄنۍ کیٛاہ سوال گوٚژھ؟ گۄڈٕنیُکُے سوال کرُن أمِس محمد رسول اللہ صلی اللہ علیہ وسلم۔ ؤنِو، پننہِ عقلہِ سوٗنٛچِو، کیٛاہ سوال گوٚژھُس کرُن؟ ہے عبدالرحمان، خانٛدر کوٚرُتھ، نکاح کوٚرُتھ، مےٚ تھٲوٕتھ نہٕ پتہٕے۔ توتہِ پرٛژھِ ہا، یِتھ نہ أسۍ سوال کران، بتہٕ میوٚنٛڈُے کھیٛان ٲسۍ ہا، سالہٕ میوٚنٛڈُے کھیٛان ٲسۍ ہا۔ مگر کیٛاہ رسول کریم صلی اللہ علیہ وسلم گۄڈٕنیُک سوال کران، عبدالرحمان، یہِ کیٛاہ دٔلیٖل، داغ کَمہِ؟ دوٚپُن، مےٚ کوٚر نہ حض نکاح۔ مہر کوٚرتھا ادا؟ اہن حض، کوٚرُم حض ادا یا رسول اللہ۔ مہر کوٚرتھا ادا؟ اہن حض۔ وۄنۍ کٔرزِ ولیمہ، وۄنۍ کٔرزِ ولیمہ، وۄنۍ دیٖزِ سال کٲشِر پٲٹھۍ۔ دیٖندار نکاحس منٛز چھُنہٕ بانگڑا گژھان، یاد تھٲیزیو۔ کیٛاہ فرماوان شیخ نور الدین رحمت اللہ؟ وَنہِ یَتھ جایہِ ڈفتَے رباب وزن، تَتھ جایہِ شیطان رزان آسی۔ مےٚ ما ووٚن گَریُک؟ یہِ کُس وَنان؟ شیخ نور الدین رحمت اللہ۔ وٕچھ تٔمِس کۄس غلطی ٲس۔ سُہ کیٛازِ ژھُنُکھ کٔڑِتھ اَکہِ علاقہٕ پٮ۪ٹھ بیٚیہِ علاقہٕ؟ سُہ اوس یی وَنان، دَپان اوس، یَتھ جایہِ ڈفتَے رباب وزن، تَتھ جایہِ شیطان رزان آسی۔ تی آسہِ گژھان، یہِ نہٕ آسہِ پزان، توے صاحب بلایہِ سوزان آسی۔ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، فرموو، سیکون فی آخر الزمان خسف و قذف و مسخ۔ ٲخر زمانس منٛز گژھِ میانٮ۪ن اُمتین ترٛےٚ عذاب۔ کٔژ عذاب؟ گۄڈٕنیُک کوٚرُکھ بیان، لُکھ آسن روٗدس پرٛاران، کنہِ برسایکھ پروردگار۔ زٕے دۄہ گٔے از تاپھ کران۔ رۄب کٔرِن سٲنۍ حالات ٹھیٖک، موسمی حالات تہِ کٔرِن ٹھیٖک۔ فرمان، لُکھ آسن روٗدس پرٛاران، مگر کنہِ برسایکھ پروردگار۔ لُکھ شۄنٛگن کالہٕ، مگر صُبحن ییٚلہِ وۄتھن، بستی آسہِ غٲبٕے کٔرمٕژ پروردگارن، یعنی زٔمیٖن گژھِ یَلہٕ۔ ترٛیٚیِم عذاب کوٚرُکھ بیان، مسخ صوٗرت، یعنی صوٗرتن کٔرۍ تبدیٖل رب العالمین۔ کٔژ عذاب؟ رۄب دِیِن یتھ جماعتس نجات۔ صحابہٕ کرن بیان، یا رسول اللہ صلی اللہ علیہ وسلم، یہِ کر حض گژھِ؟ فرموو، یہِ گژھِ تمہِ ساتہٕ، ییٚمہِ ساتہٕ زٕ چیٖز گژھن عام۔ اکھ گوٚو شراب گژھِ عام، دوٚیِم چیٖز کوٚرُکھ بیان، گٮ۪ونٕکۍ سامان گژھن عام۔ تُہۍ مےٚ ییٚتہِ نیرنہٕ پتہٕ لٮ۪کہٕ ژٲرِوا، ردٕ بدٕ ؤنِوا، مےٚ نہٕ پریشٲنی کینٛہہ، بہٕ نہٕ لُکھ رٲضۍ کرنہٕ آمُت۔ نہ، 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 مےٚ نہٕ یہِ ٹینشن کینٛہہ۔ مےٚ کرِ پگاہ رب العالمین سوال روزِ محشرس، ژٕ اوسُکھ خطیٖب، ژٕ اوسُکھ امانت دار۔ امانت دار چھو پَے کیٛاہ؟ علم دیُت رب العالمینن کٔمِس؟ رسول اکرمس صلی اللہ علیہ وسلم۔ بہٕ چھُس نبی سُنٛد پیغام ہٮ۪تھ تۄہہِ برونٛٹھ کُن یِوان۔ بہٕ چھُس نہٕ عام دلیٖل تۄہہِ یور وننہِ آمُت کینٛہہ۔ یہِ چھُس بہٕ قرآن ونان، قرآن مسلمانو۔ یہِ چھُس بہٕ نبی سُنٛد سۄ امانت دٲری ونان، یۄس تٔمۍ امانت دٲری اُمت کٮ۪ن خطیٖبن ترٲو۔ فرموو، العلماء ورثة الانبیاء۔ باقٕے چھِنہٕ مےٚ پریشٲنی کینٛہہ مسلمان۔ ییٚلہِ زٕ چیٖز گژھن، اکھ گوٚو شراب، بیٚیہِ أتھۍ کٔر تشریح کٔمۍ؟ شیخ نور الدین رحمت اللہ۔ یتھ جایہِ ڈفتَے رباب وزن، تتھ جایہِ شیطان رزان آسہِ، تی آسہِ گژھان، یہِ نہٕ آسہِ پزان۔ توے صاحب، صاحب کُس؟ صاحب کُس؟ توے صاحب بلاے سوزان آسہِ۔ رۄب دِیِن اَسہِ بلایو نِش نجات۔ نہ حظ شیخ نور الدین، تیٚلہِ کیٛاہ اوس کرُن؟ دوٚپُن، دِل چھُے گاڈ تَے ہۄکھِ مو تھاوُن، ذِکرِ ہُنٛد پوٗنٛدِس لَژھِ یو تَوَے۔ ژےٚ چھے یہِ دِل، یہِ چھے گاڈ، گاڈِ چھے آبٕچ ضروٗرت، اَتے روزِ زِندٕ۔ یَتھ دِلَس چھے ذِکرِ ہٕنٛز ضروٗرت۔ اگر نہٕ وۄنۍ کٔرٕتھ، کینٛژھن قبر چھے پوش زن شیرے، کینٛژھن قبر چھے سیاہ چاہ۔ کینٛہہ گٔلۍ صاحبو چانے ویرے، کینٛہہ گٔے زیرے اَکہِ گُمراہ۔ رۄب دِنۍ اَسہِ گُمرٲہی نِش نجات۔ یہِ خٲر اَسہِ یَتھ خطبہ نکاحس منٛز پوٚر، رۄب دِنۍ اَسہِ خٲرس پٮ۪ٹھ عمل کرنُک توفیق، شرٕ نِش دِیِن نجات رب العالمین۔ بس یہِ چھُ نکاح خطبُک آسان مسلمانو، یُس یہِ لُبہِ لُباب اوس، یُتُے مسلمانو۔ یِمنٕے ترٛٮ۪ن آیتن کوٚر مےٚ تفسیٖر، پوٗرٕ کوٚرُم نہٕ کینٛہہ، مگر کوٗشِش ٲسٕم تی مسلمانو، چوٗنٛکہِ وقت تہِ ہیوٚتُن لیٹ گژھُن، تہٕ اَسہِ چھُ ییٚتٮ۪ن وۄنۍ ایجاب و قبوٗل آسان، اَمہِ پتہٕ یُس زَن نکاحُک یہِ ٲخری مرحلہٕ چھُ آسان نکاح خطبُک، ایجاب و قبوٗل۔ نمازِ عشاء پرنہٕ پتہٕ گٔے أسۍ یَتھ مجلِس منٛز جمع۔ أسۍ چھِ وٕنکٮ۪ن مرحوٗم عبدالخالق ڈار سٕنٛدِس یَتھ حظ درخانس پٮ۪ٹھ، یِہنٛدِس گرس منٛز۔ ییٚتٮ۪ن چھُ وٕنکٮ۪ن دۄن بٔچِیَن ہُنٛد نکاح سپدان، زٕ منکوحہ چھِ تہٕ زٕ ناکحہ چھِ، یِم زن سٲنۍ عزیز تہٕ شفیق چکہِ کاووسہ پٮ۪ٹھ چھِ آمٕتۍ۔ یِمنٕے متعلق آسہِ یہِ حظ یہِ اعلان۔ گۄڈٕ کرو أسۍ عرض، یِم زن کورِ ہٕنٛدِ طرفہٕ چھِ، ییٚتٮ۪ن ماریا حسین سٕنٛدِ طرفہٕ وکیل محترم، تِم چھِ سٲنۍ محترم نور الامین صٲب، یِم روزان چھِ ناربل بڈگام۔ یِہنٛدِ طرفہٕ چھِ زٕ شاہد، فاروق احمد بٹ تہٕ بیٛاکھ شاہد چھُ فاروق احمد ناتھ۔ اور یِم زن یِہنٛدۍ ناکحہ چھِ، تِم چھِ عرفان احمد مٹو، روزان چکہِ کاووسہ۔ اور یِہنٛدِ طرفہٕ چھِ زٕ شاہد، محمد ایوب گوجری تہٕ دوٚیِم شاہد عارف رشید مٹو۔ گۄڈٕنیتھ کرو أسۍ عرض محترم نور الامین صٲبس، یِم زن پیٚتٕر واتن أمِس بچی۔ محترم نور الامین صٲب، کیٛاہ اللہ تعالیٰ سٕنٛدِ حُکمہٕ سۭتۍ محمد رسول اللہ صلی اللہ علیہ وسلم پنُن شریعت ساز زٲنِتھ، تِہُنٛد سُنت مبارک زٲنِتھ، مہر ادا کرنہٕ پتہٕ یِم زن 250,000 رۄپیہِ مہر ییٚتٮ۪ن مقرر آو یِہنٛدِ طرفہٕ کرنہٕ، لڑکہٕ سٕنٛدِ طرفہٕ 224,000 رۄپیہِ چھُ اتھ منٛز سۄن وغیرہ اور 96,000 رۄپیہِ چھُ اتھ منٛز کیش یُس ادا آو کرنہٕ۔ أسۍ کرو عرض یِمن، کیٛاہ اللہ تعالیٰ سٕنٛدِ حُکمہٕ سۭتۍ رسول اللہ صلی اللہ علیہ وسلم سُنٛد سُنت مبارک زٲنِتھ تہٕ شٲہِدن ہٕنٛدِ شہادت پتہٕ چھِوا تُہۍ ماریا حسین سٕنٛز زوجیت محترم عرفان احمد مٹو سٕنٛدِس زوجیتس منٛز بخشان؟ تُہۍ چھِو حظ بخشان؟ تُہۍ چھِو حظ بخشان؟ الحمدللہ، الحمدللہ۔ وۄنۍ کرو أسۍ عرض محترم عرفان احمد مٹو صٲبس، کیٛاہ اللہ تعالیٰ سٕنٛدِ حُکمہٕ سۭتۍ محمد رسول اللہ صلی اللہ علیہ وسلم سُنٛد سُنت مبارکس پٮ۪ٹھ عمل کٔرِتھ تہٕ شاہدن ہٕنٛدِ شہادت پتہٕ چھِوا تُہۍ ماریا حسین سٕنٛز زوجیت پننِس زوجیتس منٛز قبوٗل کران؟ تُہۍ چھِو حظ قبوٗل کران؟ تُہۍ چھِو حظ قبوٗل کران؟ الحمدللہ، یہِ گۄڈٕنیُک نکاح گوٚو حظ مکمل۔ اللہ تعالیٰ تھٲیِن پننہِ دربارُک قبوٗل۔ یِم زن دوٚیِم گُزٲرِش چھِ اَسہِ ییٚتٮ۪ن، یِم زن ناکحہ چھِ، تِم چھِ رؤف احمد ڈار صٲب، روزان ناربل بڈگام۔ یِہنٛدِ طرفہٕ چھِ زٕ شاہد، غلام محمد ڈار صٲب، دوٚیِم شاہد چھِ جاوید احمد ڈار صٲب۔ یِم زن بچی چھِ منکوحہ، تِہُنٛد ناو چھُ مصباح حسین۔ تِہنٛدِ طرفہٕ یِم زن وکیل محترم چھِ، تِم چھِ نور الامین صٲب، روزان ناربل بڈگام، یِم واتن یِمن پیٚتٕر۔ یِہنٛدِ طرفہٕ چھِ زٕ شاہد، فاروق احمد بٹ تہٕ فاروق احمد ناتھ۔ یُس زن مہر آو اتھ منٛز مقرر کرنہٕ 232,420، اتھ منٛز یُس زن جایداد چھُ، یعنی سۄن چھُ، سُہ چھُ 182,420، باقٕے 50,000 رۄپیہِ، سُہ چھُ نقد، سُہ آو ادا کرنہٕ۔ أسۍ کرو گُزٲرِش محترم نور الامین صٲبس، کیٛاہ اللہ تعالیٰ سٕنٛدِ حُکمہٕ سۭتۍ محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِ سُنت مبارکس پٮ۪ٹھ عمل کٔرِتھ تہٕ شہیدن ہٕنٛدِ شہادت پتہٕ چھِوا تُہۍ مصباح حسین سٕنٛز زوجیت محترم رؤف احمد ڈار سٕنٛدِس زوجیتس منٛز بخشان؟ تُہۍ چھِو حظ بخشان؟ تُہۍ چھِو حظ بخشان؟ الحمدللہ۔ وۄنۍ کرو أسۍ گُزٲرِش محترم رؤف احمد ڈار صٲبس، کیٛاہ اللہ تعالیٰ سٕنٛدِ حُکمہٕ سۭتۍ محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِ سُنت مبارکس پٮ۪ٹھ عمل کٔرِتھ تہٕ شہیدن ہٕنٛدِ شہادت پتہٕ چھِوا تُہۍ مصباح حسین سٕنٛز زوجیت پننِس زوجیتس منٛز قبوٗل کران؟ تُہۍ چھِو حظ قبوٗل کران؟ تُہۍ چھِو حظ قبوٗل کران؟ الحمدللہ، الحمدللہ، یہِ نکاح تہِ گوٚو مکمل۔ اللہ تعالیٰ تھٲینکھ پننہِ دربارٕ قبوٗل، دۄشوے نکاح تھٲیِن پننہِ دربارٕ قبوٗل، دۄشوٕنی خاندانن کٔرنکھ آباد، دۄشوَن بچین تھٲیِن آباد، دۄشوٕنی لڑکن تھٲیِن آباد، کورِ مالٮ۪ن آبٲدی، گوٚبرٕ مالٮ۪ن آبٲدی۔ اے سانہِ رۄبا، چانہِ رضا خٲطرٕ گٔے ییٚتٮ۪ن جمع، کر تہٕ پنٕنۍ رضامندی عطا۔ کورِ مالٮ۪ن پنٕنۍ رضامندی، گوٚبرٕ مالٮ۪ن پنٕنۍ رضامندی۔ اے سانہِ رۄبا، اَسہِ دِ پننِس نبی اکرم صلی اللہ علیہ وسلم سٕنٛدِس سُنت مبارکس پٮ۪ٹھ عمل کرنُک توفیق۔ اے سانہِ مولا، اَسہِ دِ بدعاتو نِش نجات، اَسہِ دِ خرافاتو نِش نجات۔ اے سانہِ رۄبا، اے سانہِ مولا، حٲضرو منٛز اگر کانٛہہ بے نکاح، دِتس اسلٲمی نکاح کرنُک توفیق۔ حٲضرو منٛز اگر کانٛہہ بے اولاد، کرتس اولادِ صالحہ عطا۔ حٲضرو منٛز اگر کٲنٛسہِ نیک حاجت، رۄبا کرتس نیک حاجت روا۔ اے سانہِ رۄبا، یِمن ژۄشوٕنی گرو طرفہٕ، یِمو ترٛیٚشوٕنی گرو طرفہٕ اگر یِمن منٛز کانٛہہ رشتہٕ دار آسہِ یِمن گُزریومُت، اگر زِندٕ آسہِ ہا، شاید ما آسان یتھ مجلس منٛز، مگر وٕنکٮ۪ن چھُنہٕ موٗجوٗد۔ رۄبا، تِمن کٔرزِ جنت الفردوس عطا، تِمن کٔرزِ جنت الفردوس عطا، تِمن کٔرزِ جنت الفردوس عطا۔ رۄبا، سانٮ۪ن گۄنہن کٔرزِ مغفرت۔ رۄبا، نکاحُک مقصد چھُ حیا، کر تہٕ یِمن حیا عطا۔ رۄبا، نکاحُک مقصد چھُ پردٕ، کر تہٕ یِمن پردٕ عطا۔ رۄبا، نکاحُک مقصد چھُ گۄنہو نِش نجات، دِتہٕ گۄنہو نِش نجات۔ رۄبا، دِتہٕ گۄنہو نِش نجات، رۄبا، دِتہٕ گۄنہو نِش نجات۔ وصلی اللہ علی خیر خلقہ محمد وعلی آلہ وصحبہ اجمعین۔